بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تُہۍ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ ہاکہٕ مُنٛجہِ تہٕ ٹماٹر، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کرٕ، تہٕ کرو أزیُک ویٖڈیو سٹارٹ۔ ریسِپی بناونہٕ خٲطرٕ چھِ اَسہِ ییٚتٮ۪ن نِمژٕ ہاکہٕ مۄنٛجہِ۔ یِمَن تُلو أسۍ گۄڈٕنٮ۪تھ دٮ۪ل اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، یِمَن مۄکلو اَسہِ دٮ۪ل تُلِتھ۔ اَمہِ پَتہٕ بَناوو وۄنۍ أسۍ یِمَن لۄکچہِ لۄکچہِ پٔترِ۔ پٔترِ مۄکلایہِ أسۍ اَتھ بَنٲیِتھ۔ اَمہِ پَتہٕ چھَلہوکھ وۄنۍ أسۍ یِم دۄیہِ ترٛیٚیہِ لَٹہِ اَصٕل پٲٹھۍ۔ ییٚتٮ۪ن چھُ اَسہِ نِمُت گَنٛڈٕ، گَنٛڈٕ پوٗژ تہٕ رُہُن۔ یہِ تہِ چھَلہون أسۍ یہِ صاف اَصٕل پٲٹھۍ۔ سبزی مۄکلٲو أسۍ چھٔلِتھ۔ اَمہِ پَتہٕ نیوٗ وۄنۍ اَسہِ پرٛیشَر، اَتھ منٛز ترٛاوو وۄنۍ أسۍ تیٖل۔ تیٖل یُتھُے گرم گژھِ، اَتھ منٛز ترٛاوو وۄنۍ أسۍ سبٕز ٲل، بٕڈ ٲل، دالچیٖن۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ گَنٛڈٕ، بیٚیہِ ترٛاوو وۄنۍ أسۍ یہِ رُہُن۔ گَنٛڈٕ تہٕ رُہُن کَرو أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ فرٛاے۔ یُتھُے گَنٛڈٕ اَصٕل پٲٹھۍ فرٛاے گژھِ، اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز ٹماٹر ترٛےٚ، یِمَن أسۍ گۄڈٕنٮ۪تھٕے نیُک نیُک کٔرِتھ اوس تھوٚمُت۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز نوٗن چمچہٕ زٕ، لیٚدرِ چمچہٕ اَکھ۔ اَمہِ سۭتۍ گژھن یِم ٹماٹر جلدی سافٹ۔ ٹماٹر یُتھُے سافٹ گژھن، اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز ہاکہٕ مۄنٛجہِ۔ ہاکہٕ مۄنٛجہِ کَرو وۄنۍ أسۍ ٹماٹرَن سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھٕ ٹھانٛڈ۔ 10 مِنٹہِ بعد تُلو وۄنۍ أسۍ ییٚتٮ۪ن ٹھانٛڈ تھوٚد۔ ہاکہٕ مۄنٛجہِ چھِ لگ بگ 70% فرٛاے گٔمژٕ۔ ہاکہٕ مۄنٛجہِ گٔے ییٚتٮ۪ن اَصٕل پٲٹھۍ فرٛاے۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز مَرژٕوانٛگَن چَمچہٕ زٕ۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز بٲدیان پاوڈَر چَمچہٕ زٕ۔ یِم کَرہوکھ أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس۔ یِم چھِ ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس گٔمٕتۍ۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز آب لیٖٹَر اَکھ۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز تازٕ دانہِ وَل۔ یہِ کَرو أسۍ اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ وۄنۍ کَرو أسۍ ییٚتٮ۪ن لیڈ بنٛد، دِمہوس زٕ ٹُو ترٛےٚ وِسلہٕ، ییٖتِس کالَس یِم ہاکہٕ مۄنٛجہِ سافٹ گژھن۔ ترٛےٚ وِسلہٕ بعد والو وۄنۍ أسۍ یہِ بۄن۔ وۄنۍ کَڑو أسۍ یہِ أکِس بانَس منٛز نٮ۪بَر۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ گرما گرم سٔرٕو بَتَس سۭتۍ۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سون أزیُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ چَنَل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔